أسۍ حظ چھِ مِرو خُرامہ مٲلِس چھُ ناو غلام محمد میٖر. خُرامہ کَتہِ پیٚوان؟ خُرامہ چھُ پیٚوان ڈِسٹرک کۄپوارہَس منٛز حظ، لولابَس منٛز حظ. اہن حظ. تہٕ بہٕ حظ چھُس پرٛیس کالنی منٛز اَمہِ موٗجوٗب آمُت حظ یور حظ کہِ أسۍ چھِ آمٕتۍ یور اِنصاف منٛگنہِ حظ. اَکھ اِنصاف اَکھ دِیِو حظ اَسہِ. اَسہِ منٛز حظ گوٚو کیٚنٛہہ، اَسہِ اوس زٔمیٖن حظ، اَتہِ حظ اوس نیران وَتھ جنیبلی حظ یہِ منظوٗر احمد بَٹہٕ منٛز ٲسۍ نیران وَتھ حظ. پَتہٕ حظ ٲس اَسہِ سِٹی أمِس اَتھ پنٛنِس زٔمیٖنَس. پَتہٕ حظ کوٚرُکھ یِمو حظ اَمَرجَنسی کوٚرُکھ حظ یِمو جنیبلی اَکھ حظ یہِ بٕلووُکھ بیٛاکھ حظ ژور پانٛژھ نِشاندِہی حظ چھِ وٕنیُک تانۍ گٔمژٕ حظ تَتھ منٛز حظ. تِم نِشاندِہی کٔمۍ کَرِ؟ تِم حظ کَرِ اَکھ حظ کٔر گِرداوارَن تہٕ پَٹھوٲرۍ، بیٛاکھ حظ کٔر جنیبلی حظ پَتہٕ نٲیبَن حظ، بیٛاکھ حظ کٔرٕکھ پَتہٕ حظ بٕلووُکھ حظ بیٛاکھ ہے کٔمیٖٹی بٕلووُکھ حظ پَتہٕ تِمو. پَتہٕ حظ کٔر بیٚیہِ نِشاندِہی جنیبلی حظ پَٹھوٲرۍ تہٕ گِرداوارَن حظ. اَمہِ پَتہٕ حظ کٔرٕکھ کٲم حظ، اَمہِ پَتہٕ حظ کٔر اَسہِ حظ گٔے پَتہٕ ڈی سی صٲبَن حظ یہِ ایس ڈی ایم صٲبَن حظ دیُت اَسہِ لیٚکھِتھ حظ باضٲبطہٕ، دوٚپُن یارا تُہٕنٛدِس منٛز حَقَس منٛز چھِ یہِ جنیبلی فٲصلہٕ، تۄہہِ چھُو نہٕ یہِ وَتھ کھیٚمٕژ کیٚنٛہہ، وَتھ چھِ کھیٚمٕژ منظوٗر بَٹَن. پَتہٕ حظ ٲسۍ أسۍ گَرِ بِہِتھ حظ، اَسہِ حظ وٕچھ یَتھ سِٹی کوٹ چَڑان راتھ حظ آیہِ 18 تٲریٖخ ییٚلہِ حظ آیہِ حظ تِمہٕ 18 تٲریٖخ حظ کٔڑٕکھ اَسہِ نوٹَک اَکھ، دوٚپُکھ تُہۍ بِہِو سا یہِ ہاے جنیبلی یُس اَتہِ یہِ ہا یہِ یَتھ حظ یہِ بِہِو گَری. پَتہٕ ییٚلہِ أسۍ گَرِ بِہِتھ حظ، أسۍ ٲسۍ گَرِ بِہِتھ حظ کٔر کٲم، وۄنۍ حظ یِمو أنِکھ بٔڑ بارٕ ٹیٖم حظ، یِمو حظ آو یِتھُے نہ ووٚنُکھ نہ کوٚرُکھ نہ پرٛژھُکھ. اَسہِ ووٚنُکھ ہے تُہۍ کٔرِو حظ گۄڈنٮ۪تھ نِشاندِہی اگر سٲنِس منٛز چھِ کٔرِو. دوٚپُکھ نہ حظ أسۍ کیٛاہ کَرو نِشاندِہی. یَکدَم حظ أنِکھ لُکھ، ژھُنُکھ حظ توڑ پھوڑ کٔرِتھ ٹیٖن ویٖن سورُے ژٔٹِتھ، ژھُنُکھ سورُے پھان تھوٚوُکھ پَتھَر بَنٲیِتھ حظ سورُے. اَسہِ حظ کوٚرُکھ نہٕ پَتہٕ حظ کٔرٕکھ تُجِکھ تُلُکھ پھیٖت حظ، کٔرٕکھ کٲم حظ جنیبلی نِیِکھ حظ سانہِ یِم حظ زَن حظ یہِ حظ یہِ ٲبی منٛز حظ وَتھ کٔڑِتھ حظ. سُہ حظ کوٚرُکھ زَبردٔستی واریاہ اَسہِ منٛز. اگر حظ اَسہِ جنیبلی اَسہِ منٛز اَسہِ جنیبلی واریاہ قونوٗنَس کوٚرُکھ یِمو خِلاف یہِ کوٹ آرڈَر حظ دیُت مےٚ یِمَن یہِ کوٹ آرڈَر. تَتہِ کیٛاہ ووٚن جج صٲبَن؟ جج صٲبَن حظ اوس ووٚنمُت یِمَن حظ اوس تٲریٖخ یِمو اَسہِ خِلاف حظ، یِمَن اوس اَسہِ تٲریٖخ حظ باضٲبطہٕ دیُتمُت. اَسہِ حظ اوس یِمَن کوٹ آرڈَر، بَس یُتھُے حظ یِم نٲیِب صٲبَن ژٔٹِتھ حظ. یہِ حظ ژھُن نٲیِب صٲبَن ژٔٹِتھ حظ. کَتِکۍ نٲیِب صٲبَن؟ یِم حظ ہَنٛدوارا نٲیِب صٲبَن حظ. اہن حظ. پَتہٕ حظ دیُت اَسہِ دوٚپُس وَنسا یِم پَٹھوٲرۍ چھا یِم یہِ پَٹھوٲرۍ رِکاڈ دیُتمُت چھُ، یہِ پَٹھوٲرۍ چھِ حظ غلط، یِم پَٹھوٲرۍ چھا غلطی کٔرمٕژ؟ دوٚپُن نہ یِم چھِ سورُے غلط کوٚرمُت، یِم چھِ غلط نِشاندِہی کٔرمٕژ، یِم تُلُن نِوُن یہِ تہِ ژٔٹِتھ حظ. یہِ حظ گٔے پَتہٕ أسۍ حظ گٔے پَتہٕ مان حظ یُتھُے حظ پَتہٕ ہجوٗم گوٚو واریاہ، أسۍ حظ گٔے ژَلنَس منٛز پَتہٕ کامیاب. أسۍ حظ جنیبلی کٔرٕکھ حظ کٲم حظ، أسۍ حظ بَچے پَتہٕ یِمو حظ یہِ پَٹھوارٮ۪ن دوٚپُکھ یہِ ہَسا چھُ سورُے پَٹھوارٮ۪ن تہِ مونُکھ نہٕ کینٛہہ. پَٹھوارٮ۪ن دوٚپُکھ یارو تۄہہِ پٮ۪ٹھ گٔیو نااِنصٲفی، تُہۍ ژٔلِو. وۄنۍ کیٛاہ چھُ اَسہِ دِیِو اِنصاف، أسۍ چھِ آمٕتۍ اَمہِ موٗجوٗب یور. خۄدا رَگا اَسہِ چھُنہٕ خۄداے سِوٲے کٕہٕنۍ، نہ چھِ اَسہِ سُفٲرِش کٲنٛسہِ ہِنٛز، اَسہِ چھِ خۄداے سٕنٛز سُفٲرِش. أسۍ چھِ مَنٛگان جے سی صٲبَس، أسۍ چھِ مَنٛگان ایس ڈی ایم صٲبَس، أسۍ چھِ مَنٛگان گَورنَر صٲبَس، أسۍ چھِ تَمام محکمَن مَنٛگان اَسہِ دِیِو خۄدا لگا دِیِو اَسہِ اِنصاف. أسۍ چھِ بنٛد کر بنٛد کر.